اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز یُس زن اسہِ سبق شیٚمہِ جمٲژ ہٕنٛدِس اردو کِتابہِ منٛز پرُن چھُ، تَمہِ سبقُک عنوان چھُ حکایات۔ اَمِچ گۄڈٕنیُک یُس وقعہ چھُ یَتھ کِتابہِ منٛز درج آمُت کرنہٕ، سُہ پرو أسۍ تہٕ بیٚیہِ کرو سمجھنٕچ کوٗشِش۔ دو دوست جنگل کے راستے سے گزر رہے تھے۔ سامنے سے ایک ریچھ آتا دکھائی دیا۔ زٕ دوست ٲسۍ جنگلہٕ مٔنٛزۍ پکان۔ وتہِ پکان پکان پیوٚو یِمن بٕتھِ اکھ ہاپُت اکھ۔ ایک دوست نہایت پھرتیلی سے درخت پر چڑھ گیا۔ اکھ ہیوٗ دوست اوس بڑٕ چالاک، یہِ کھوٚت جلدی جلدی أکِس کُلِس پٮ۪ٹھ۔ دوسرے کو درخت پر چڑھنا نہیں آتا تھا۔ تہٕ بیٛاکھ دوست اوس، أمِس اوس نہٕ کُلِس تگان کھسُن کینٛہہ۔ دوسرے نے پہلے کو مدد کے لیے پکارا۔ گوٚو، یُس یہِ دوست کُلِس بۄنہٕ کنہِ روٗد، یہِ چھُ کران زارٕ پار أمِس، یُس یہِ کُلِس پٮ۪ٹھ کھوٚت دوست، أمِس چھُ ونان کہِ مےٚ کر تہٕ مدد، مےٚ تہِ کھال تہٕ اتھ کُلِس، تاکہِ بہٕ تہِ بچہٕ ہا ییٚمِس ہاپتس نِش۔ پہلا اور اوپر چڑھ گیا۔ مگر أمۍ سٕنٛز یہِ ناد، أمۍ سٕنٛز یہِ آواز بوٗز نہٕ أمۍ دوستن کینٛہہ، بلکہِ چھُ یہِ کُلِس ہیوٚر کُن ہیوٚر کُنُے کھسان۔ تہٕ ہُہ بیٛاکھ ہیوٗ دوست روٗد کُلِس گۄڈس تل بِہِتھ، أمِس کوٚر نہٕ أمۍ کانٛہہ مدد کینٛہہ۔ تب دوسرے کو ایک ترکیب سوجھی، اور ییٚلہِ أمِس سمجھ آو کہِ مےٚ کھیٚیہِ وۄنۍ ہاپُت، أمۍ سوٗنٛچ پننِس دٮ۪ماغس منٛز اکھ ترکیب اکھ، اکھ خیال اکھ آو أمِس۔ وہ جھٹ سے پیڑ کے جڑ کے پاس لیٹ گیا۔ أمۍ کٔر کٲم، یہِ بیوٗٹھ أتھۍ گۄڈس تل اور یہِ شوٚنٛگ۔ أمۍ ترٛوو لرِ تہٕ شوٚنٛگ اتھ گۄڈس تل یہِ دوست اور سانس روک لی، پنُن شاہ کوٚرُن بنٛد۔ ریچھ نے آ کر اس کے منہ، ناک اور کان کو سونگھا اور مردہ سمجھ کر آگے بڑھ گیا۔ ییٚلہِ ہاپُت اتھ کُلِس نزدیٖک ووت، اتہِ وُچھُن یہِ انسان اتھ کُلِس تل شۄنٛگِتھ اور أمۍ ہیوٚت أمِس مُشُک ٲسس، نستہِ تہٕ بیٚیہِ کنن۔ یعنی أمۍ ہیوٚت أمِس مُشُک ٲسس تہِ، نستہِ تہِ تہٕ کنن تہِ۔ اور أمِس باسیٛاو کہِ یہِ چھُ موٚمُت، مُردہ چھُ ونان یُس موٚمُت آسہِ۔ أمِس باسیٛاو یہِ چھُ موٚمُت اور ہاپتن کوٚر نہٕ أمِس سۭتۍ کینٛہہ، بلکہِ پوٚک برونٛٹھ۔ کچھ دیر بعد پہلا دوست درخت سے نیچے اترا۔ ییٚلہِ ہاپُت اوکُن درٛاو اور یہِ دوست یُس کُلِس پٮ۪ٹھ اوس، یہِ ووٚتھ بۄن۔ کینٛہہ ٹایمہٕ پتہٕ ووٚتھ یہِ اَمہِ کُلہِ پٮ۪ٹھ بۄن اور دوسرے سے بولا، اور ووٚنُن أمِس دوستس یُس یہِ کُلسٕے تل اوس روٗدمُت، ریچھ تمہارے کان میں کیا کہہ رہا تھا؟ دوٚپنس، میانہِ دوستا، یہِ ہاپُت کیٛاہ اوسُے ژےٚ کنس تل ونان؟ دوسرے دوست نے جواب دیا۔ یہِ دوست ووٚتھُس یُس بۄنہٕ کنہِ اوس روٗدمُت۔ أمۍ ووٚن أمِس جواب، وہ کہہ رہا تھا کہ ہاپُت اوس مےٚ ونان، خود غرض لوگوں کی دوستی پر بھروسہ مت کرنا۔ یہِ چھِ واریاہ بٔڑ کتھ۔ ہاپُت اوس مےٚ ونان، یُس خود غرض آسہِ، یس پنُن مقصد آسہِ، یُس پننہِ خٲطرٕ پکان آسہِ، یِمن لوٗکن پٮ۪ٹھ گژھِ نہٕ بھروسہٕ کرُن کینٛہہ، یِمن لوٗکن سۭتۍ گژھِ نہٕ دوستی تھاوٕنۍ کینٛہہ۔ اور بیٛاکھ چھُ اَمہِ خٲطرٕ، دوست وہ ہے جو مصیبت کے وقت کام آئے۔ یہِ تہِ چھُ اتھ منٛز کینٛژن جاین آمُت لیکھنہٕ کہِ دوست ہسا گوٚو سُہ یُس مصیبت کے وقت، مشکلات کے وقت بکار یی، تٔمۍ سٕے سۭتۍ گژھِ دوستی تھاوٕنۍ۔ تہٕ ژےٚ ہسا کوٚرُتھ مےٚ دھوکہٕ، ژٕ بچووُتھ پنُن پان اور بہٕ شیراتھس یہِ جایہِ ترٛٲوِتھ۔ گوٚو، اَمہِ کہانی سۭتۍ لوٚگ اَسہِ یہِ سبق پتہ کہِ انسان گژھِ ہمدرد آسُن، انسان گژھِ بیٚکِس بکار یُن، انسان گژھِ نہٕ پانہٕ یژھک آسُن کینٛہہ، بلکہِ انسانس اندر گژھِ آسٕنۍ انسٲنیت، اور سُے انسان چھُ برونٛٹھ پکان۔ خود غرض انسان گژھِ نہٕ آسُن أمۍ سٕنٛدۍ پٲٹھۍ کینٛہہ، یِتھ پٲٹھۍ أمۍ پنُن پان بچوو تہٕ پنُن دوست ترٛووُن بۄنہٕ کنہِ۔ تہٕ اَمہِ پتہٕ چھُ بیٛاکھ حکایت یتھ منٛز، ایک شخص دن کے اجالے میں شمع لے کر بازار میں چکر لگا رہا تھا۔ اکھ شخص اکھ اوس، یہِ اوس شمع زٲلِتھ دۄہس پھیران بازرس۔ کسی نے اس سے پوچھا، أمِس ووٚن کٔمۍ تام، دن کی روشنی میں چراغ لے کر کیسے ڈھونڈتے پھر رہے ہو؟ دوٚپہَس، اے شخصہٕ، ژٕ کیٛاہ چھُکھ دۄہَس شمع زٲلِتھ پھیران بازرَس؟ ژےٚ کیٛاہ فٲیدٕ دی یہِ شمع؟ وٕنکیٚنسٕے چھُ گاش، وٕنکیٚنسٕے چھُ دۄہل، شمع چھِ راتلہِ زالان، ژٕ چھُکھ زالان دۄہلہِ شمع تہٕ پھیران چھُکھ بازرَس۔ اس نے جواب دیا، أمۍ ووٚنُکھ، میں آدمی کی تلاش میں ہوں، بہٕ ہسا چھُس ژھانڈان اِنسان، مگر وہ نہیں ملتا، مگر سُہ چھُنہٕ مےٚ سَمکھان کینٛہہ۔ اس شخص نے یہ سن کر کہا، أمۍ ووٚن أمِس شخصَس یہِ بوٗزِتھ، جناب، بازار میں تو اتنے آدمی ہیں کہ کھوئے سے کھویا چھل رہا تھا۔ بازرَس منٛز ہسا چھِ تیٖتۍ لوٗکھ، ییٚتہِ چھِ بھیڑ بھاڑ، کھوئے سے کھوا، یعنی بھیڑ بھاڑ، ہجوٗم ہسا چھُ ییٚتہِ لوٗکَن ہُنٛد۔ واریاہ لُکھ چھِ بازرَس منٛز پَکان۔ ژےٚ کِتھ پٲٹھۍ لٔگی سُہ شمع زٲلِتھ اَتہِ؟ اس نے کہا، میں ایسے آدمی کو ڈھونڈ رہا ہوں جو غصے اور لالچ کے موقع پر بھی اپنے آپ پر قابو رکھے۔ دوٚپنَکھ، بہٕ چھُسَن سُہ اِنسان ژھانٛڈان، بہٕ چھُسَن سُہ شخص ژھانٛڈان، ییٚمِس غصہٕ آسہِ کھسان، شرارت آسہِ کھسان یا لالٕچ آسٮ۪س گژھان، اور اَتھ موقعس پٮ۪ٹھ تہِ آسہِ سُہ پنٛنِس پانَس پٮ۪ٹھ قابوٗ کران۔ اس شخص نے کہا، ایسا آدمی تو کم ملتا ہے۔ یِم اِنسان چھِ میلان دُنیاہَس منٛز واریاہ کم، یِم شرارتہٕ وِزِ ژکھ آسَن ژاپان، لالٕچ آسَن نہٕ کران۔ اس نے کہا، مگر مجھے ایسے ہی آدمی کی تلاش ہے۔ مےٚ چھِ تٔمۍ سٕنٛزٕے شخصہٕ سٕنٛز تلاش، یعنی بہٕ چھُسَن سُے شخص ژھانٛڈان۔ اور ترٛیٚیِم حکایت چھِ، میں نے کبھی قسمت کی خرابی یا آسمان کی سختی کی شکایت نہیں کی۔ مےٚ کٔر نہٕ زانٛہہ پننہِ قٕسمتٕچ خرٲبی۔ میون قٕسمت کیٛاہ اوس، آسمان کیٛاہ اوس۔ ایک بار ایسا ہوا کہ میں ننگے پاؤں تھا اور جوتا بھی نہ خرید سکتا تھا۔ بہٕ ہسا اوسُس اَکہِ دۄہ کھۄرنہِ وورُے پکان، بوٗٹھ تہِ اوسُم نہٕ کینٛہہ۔ اسی غم میں کوفہ کی مسجد میں داخل ہوا اور ژاس کوفہ چہِ أکِس مسجد پاکس منٛز۔ وہاں میں نے ایک آدمی کو دیکھا جس کے پاؤں ہی نہیں تھے، اور مےٚ وُچھ تَتہِ اکھ شخصا، تٔمِس ٲسۍ نہٕ کھۄرے کینٛہہ، یعنی مےٚ ٲسۍ کھۄر مگر بوٗٹھ اوسُم نہٕ کینٛہہ، طاقت اوسُم نہٕ کینٛہہ، اور اَتھ پریشٲنی منٛز اوسُس، خۄدایا، مےٚ چھُنہٕ بوٗٹھ کینٛہہ۔ مگر ییٚلہِ بہٕ کوفہٕ چہِ مسجد منٛز ژاس، تَتہِ وُچھُم اکھ شخص، تٔمِس وُچھُم نہٕ کھۄرے کینٛہہ۔ میں نے خدا کی نعمت کا شکر ادا کیا اور مےٚ کوٚر خۄداے سُنٛد شُکُر اور اپنے پاس جوتا نہ ہونے پر صبر کیا اور بوٗٹھ نہ آسنَس پٮ۪ٹھ کوٚرُم صبر۔ تِکیٛازِ مےٚ وُچھ اَتھ مسجد پاکَس منٛز اَکھ شخص اَکھ، ییٚمِس زَن کھۄرے ٲسۍ نہٕ کینٛہہ۔ یِتھ پٲٹھۍ گٔے یہِ حکایات مُکمل تہٕ اِنشاء اللہ اَمِکۍ سوالات کَرو صُبحَس۔ باقی والسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔